ہٮ۪تھ کرو ہدیہِ سورہ مبارکہ فاتحہ۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ مالک یوم الدین۔ ایاک نعبد و ایاک نستعین۔ اہدنا الصراط المستقیم۔ صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ ربنا تقبل منا انک انت السمیع العلیم بجاہ محمد و اہل بیتہ الطاہرین وبرحمتک یا ارحم الراحمین۔ السلام علی جمیع المؤمنین۔ تحفہ یا علی مدد۔ بر محمد و آل محمد پانچ مرتبہ صلوات۔ بسم اللہ الرحمن الرحیم۔ اللهم صل على ؤلِو یِم پنٕنۍ ساعات، یہِ پنُن وقت کرو ہدیہِ جناب حضرت فاطمۃ الزہراس سلام اللہ علیہاس، ییٚمہِ کہِ برکت اللہ تعالیٰ سانٮ۪ن گۄناہن کرِ غُزران، ییٚمہِ کہِ برکت جناب زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ یہِ نذر و نیاز بارگاہ فاطمہ زہرا سلام اللہ علیہاس منٛز قبول سپدن باپتھ، تُہنٛز شمولیت عبادتس منٛز شمار گژھنہٕ باپتھ، میون تھوٚد وۄتھُن جناب زہرا سُنٛد نِشن قبول سپدن باپتھ، برخانوادہ سیدہ صدیقہ طیبہ طاہرہ حضرت فاطمۃ الزہرا سلام اللہ علیہا بآواز بلند صلوات۔ بسم اللہ۔ یا علی۔ یا وٕچھنس چانہِ ایجادُک کوہ بہارا عقلن بہرا عقل نہٕ۔ اتہِ فکرِ ہُنٛد فلکہِ موزوٗن زان پھُلکہِ ماشہِ ہو۔ ماشہِ ہو۔ گِردٲبی گژھان گِرد۔ ہمیشہِ فہمِ انسان فارق فہمِ نارسے غرق تُہۍ ہیٚزِ بر زبان مےٚ سۭتۍ یہِ زانٛہہ کِنارسے، زانٛہہ کِنارسے واتیا محیط، زانٛہہ کِنارسے اندے زانٛہہ کِنارسے واتیا محیط اندے یُس زن پرٛٮ۪تھ کانٛہہ مصرٕ پوٚتُس نرم پیوٚن چھُ، پرٛٮ۪تھ کانٛہہ مصرٕ چھُنہٕ پوٚتُس نرم آسان کینٛہہ۔ کُنہِ چھُ آسان زبردست دباو تہٕ زبردست گۄبٮ۪ر۔ یُس زن یہِ مصرٕ چھُ تہٕ یہِ چھُ گۄبٮ۪ر منٛگان پوٚتُس۔ اَمِچ یُس زن وزنٕچ ترٛاے چھےٚ، سۄ ترٛاے چھےٚ منٛگان پوٚتُس گۄبٮ۪ر، نہ کہِ نرم ترٛاوُن۔ زانٛہہ کِنارسے، زانٛہہ۔ في البر والبحر سبيله. صرف ؤنۍ زِ زٕ دۄہ مےٚ سۭتۍ یہِ دٔریان شاہراہ، بس تو تُہۍ ؤنۍ زِ دٔریان شاہراہ۔ تھووُتھ شارع عالمِ آب شاہراہ۔ تھووُتھ شارع عالمِ آب دٔریان شاہراہ۔ کیٛاہ فرماوان حضرت مرزا صٲب، اللہ تعالیٰ کٔرنس سانٮ۪ن امواتن اسلافن سان غریقِ بحرِ رحمت۔ یہِ چھُ تۄہہِ سارنٕے معلوٗم زِ مضموٗنُک ناو چھُ جہاز۔ صرف سمندری جہاز تہٕ ٲبی جہاز، یتھ چھنہٕ کُنہِ عنوانہٕ ہوٲیی جہازٕچ کانٛہہ مُشک یِوان لبنہٕ۔ نہ مصرعن منٛز، نہ لفظن منٛز، نہ ترایہِ منٛز، نہ طرزٕ کہِ اعتبار۔ بالکل نہٕ کانٛہہ تراے، کانٛہہ اشارٕ۔ چونکہ ییٚمہِ ساتن حضرت مرزا صٲبن مضموٗنِ جہاز لیوٚکھ، تمہِ وِزِ اوس نہٕ وُنہِ دُنیاہس ہوٲیی جہازُک کٕہٕنۍ تصوُر۔ تہٕ تتھ دورس منٛز چھُ مضموٗن لیکھان مضموٗنِ جہاز۔ ونن وٲلۍ چھِ یی ونان زِ ییٚمہِ ساتن مرزا صٲبن، حضرت مرزا ابوالقاسم علیہ الرحمہ و رضوان، تِمو ییٚلہِ سمندری سفر کوٚر اختیار، جہازس منٛز بیٖٹھۍ تہٕ سمندری سفر کوٚرُکھ اختیار، سمندری جہاز چہِ ہیٹہٕ، تمہِ چہِ گِلنہِ، تمہِ چہِ گرایہِ، تمِکۍ دکہٕ، تِم محسوٗس کٔرِتھ تُل قلم مرزا صٲبن تہٕ لیوٚکھُن مضموٗنِ جہاز۔ اور ونن وٲلۍ چھِ یہِ تہِ ونان، اگرچہِ مےٚ لبنہٕ آو نہٕ کُنہِ جایہِ سُہ کینٛہہ، لیکن ونن وٲلۍ چھِ ونان، بُزرگوار چھِ ونان زِ تِم ہیٹہٕ، تِم گِلنہٕ، تِم گرایہِ، یِم زن تٔمِس سمندری جہازس منٛز محسوٗس گٔے، تِم برِ پوٚتُس حضرت مرزا صٲبن مضموٗنِ جہاز کِس وزنس منٛز تِم گرایہِ تہٕ بیٚیہِ ہیٹہٕ۔ تسٕنٛدِس روحس پٮ۪ٹھ بآوازِ بلند صلوات۔ یا اللہ، وٕچھنس چانہِ ایجادُک بہرا، کون بہرا، عقلہِ نہٕ بہرا۔ یہِ زن چٲنۍ کائنات چھِ، یتھ منٛز ییٖتۍ عالم رواں دواں چھِ، اتھ کائناتس کُس بہرِ وٕچھنس؟ زن چھِ اکھ سمندرا ہیرِ۔ عقلہِ نہٕ بہرا، اتہِ چھنہٕ عقل ہٮ۪کان بہرتھٕے۔ اتہِ فکرِ ہُنٛد فلک موزوٗن، زن فلکِ مشحوٗن۔ فلکِ مشحوٗن چھِ قرآن ٹرمینالوجی، فلکِ مشحوٗن چھِ قرآن اصطلاح۔ فلکِ مشحوٗن چھِ ونان تتھ ناوِ یتھ ژوٚک آسہِ ہیوٚر کُن گوٚمُت، یُس دُبے آسہِ گٔمٕژ، اَتھ وَنان چھِ، یہِ چھِ فُلکِ مشحوٗن، ڈُبیمٕژ ناو۔ خۄدایا، ییٚلہِ تہِ اِنسان سٕنٛز عقل چٲنِس بحرس، چٲنِس سمندرس وٕچھان چھِ، زن فُلکِ مشحوٗن، زن چھِ اِنسٲنۍ سُنٛد دٮ۪ماغ گژھان تَمے نایہِ ہٕنٛدِ مانند، زن تہٕ آسہِ تس سۄ دُبہٕ پھیٖرمٕژ۔ گژھان گِردٲبی، گِرداب چھُ مرکب اضافی، یعنی دۄن لفظن ہُنٛد مجموعہ چھُ لفظ گِرداب۔ أسۍ چھِ پنٕنۍ پٲٹھۍ ونان، چوٗنٛکہِ أسۍ چھِ خۄشکس پٮ۪ٹھ روزن وٲلۍ لُکھ، أسۍ چھِ پنٕنۍ پٲٹھۍ ونان گِرداب، ییٚلہِ ساتہٕ أسۍ مُشکلس منٛز ہٮ۪نہٕ یِمو۔ ییٚمہِ ساتہٕ أسۍ گیٖر گژھو کُنہِ پریشٲنی منٛز، پتہٕ دپان چھِ أسۍ چھِ آمٕتۍ گِردابس منٛز ہٮ۪نہٕ، ییٚلہِ کہِ زن یہِ گوٚو نہٕ گِرداب کینٛہہ، بلکہِ گِرداب چھُ سُہ اکھ عمل اکھ یُس سمندر پٲنۍ پانس سۭتۍ پانے کران چھُ۔ گِرداب چھُ سُہ اکھ عمل اکھ زِ سمندر چھُ پوٗرٕ آبس منٛز أکِس جایہِ سٕژنہِ پٔہِس سُم زد کران پننِس آبس۔ سُے زد چھُ بوٚڑ بوٚڑ گژھان تہٕ سُہ چھُ اکہِ بڑِ بارٕچ اکھ اولنٕچ شکل اختیار کران۔ تتھ زدس منٛز یِم تہِ جانور یِن، جہاز یِن، ناوٕ یِن، تِمن چھُ سمندر خوٗب نژوان نژوان تہٕ کُنی گرٛۄٹھ کٔرِتھ پننِس شِکمس منٛز والان۔ تتھ ونان چھِ گِرداب۔ یِتھ پٲٹھۍ آیت اللہ سید احمد مستنبت علیہ رحمہ و رضوان، تِم فرماوان، دپان، دۄہ اکہِ آیہِ سرزمینِ ایرانس پٮ۪ٹھ جہاز چلاون والٮ۪ن ہٕنٛز جماعتھا اکھ در خدمت حضرت امام علی رضا علیہ السلام۔ یِمو کوٚر دق الباب، أنٛدرٕ مُژرو دروازٕ امام رضا سٕنٛدِ أکۍ غۄلامن، یس ناو اوس حضرت معروف کرخی۔ معروف کرخی چھُ اہلِ تشیعن منٛز کمٕے پہن مشہوٗر، برادرانِ اہلِ سنتن منٛز چھُ معروف کرخی زیادٕ پہن مشہوٗر، چوٗنٛکہِ برادرانِ اہلِ سنتن ہُنٛد تصوفُک اکھ سلسلہٕ چھُ رلان حضرت معروف کرخیس سۭتۍ۔ معروف کرخین مُژرو دروازٕ، کیٛاہ حض دٔلیٖل؟ أسۍ حض چھِ آمٕتۍ، أسۍ چھِ جہازٕ چلاون وٲلۍ۔ ادٕ وۄنۍ أسۍ چھِ یورُک مال نِوان باقین ممالکن، تورُک مال انان ایران واپس۔ معروف کرخی ووٚتھُکھ ادٕ وۄنۍ، دوٚپُکھ، اسہِ چھُ خوف باسان بعض اوقات سمندرس منٛز پکان پکان، سمندرن چھُ آسان گِرداب اوٚنمُت بوٚڑ، تتھ منٛز چھِ کم کم جہاز آسان ہٮ۪نہٕ آمٕتۍ، اسہِ چھُ خوف باسان سون جہاز تہِ گوٚژھ نہٕ تٔتھۍ زدس منٛز۔ وۄنۍ ہٮ۪مہو امامس کانٛہہ دعایہِ خٲرا، امام رضا علیہ السلامس کانٛہہ وظیفہ، عملہ، دعایہِ خٲرا، تہٕ تاکہِ أسۍ بچہو یِمو مصیبتو تلہٕ۔ معروف کرخی ؤتھِکھ واپس۔ یِمو لۄکٹیو معاملو خٲطرٕ چھُنہٕ امام یِوان ژھانٛڈنہٕ کینٛہہ۔ امہِ خٲطرٕ گوس بہٕ غۄلام کٲفی۔ نیٖرِو تُہۍ واپس۔ یُتھُے تۄہہِ باسہِ سمندرن اوٚن چار، سمندرن اوٚن گِرداب، تۄہہِ منٛز کھٔسۍزیو نفرا اکھ جہاز کِس چھتس پٮ۪ٹھ۔ چھتہٕ پٮ۪ٹھ دیٖزیوس کرٛیکھ، "سمندرا، خاموش گژھ۔ معروف کرخی سٕنٛدِ سرُک قسم چھی، خاموش گژھ۔" امام رضا سُنٛد نہٕ کینٛہہ۔ یِم گٔے یِہوٚے عمل کٔرٕکھ۔ أکِس جایہِ چھِ پکان، رٮ۪تھ جورا گٔے سمندرس منٛزباگ، أکِس جایہِ وٕچھُکھ گِرداب آمُت، کم کم ناوٕ آمژٕ ہٮ۪نہٕ۔ یِمن سمندر نژوان، یِمن چھُ باسان پنُن جہاز تہِ گژھِ وۄنۍ أتھۍ گِردابس منٛز۔ یِمن پیوٚو یاد، یِم کھٔتۍ سمندر کِس چھتس پٮ۪ٹھ، کرٛیکھ دِژٕکھ، "سمندر، خاموش گژھ، معروف کرخی سٕنٛدِ سرُک قسم چھُ، یا تہٕ ووٚنہکھ تہٕ"، مگر سمندرن کٔر امے وِزِ خاموشی اختیار۔ پتہٕ ییٚلہِ واریاہ وقت گٔژھِتھ یِم سورُے بوزناوان چھِ اَکہِ دۄہ امام علی رضا علیہ السلامس، امام رضا علیہ السلام چھِ انان بُلٲوِتھ معروف کرخیس، "تَلہٕ سا معروف، ژٕ وَن، ژےٚ کَمہِ اعتبار ووٚنُن یِمن چانہِ سرُک قسم؟ چٲنِس سرس منٛز کیٛاہ یُتھ خاص؟" معروفس ژایہِ تھر تھر، "یا امام، مےٚ چھَنہٕ حض پتہ، سمندرس گژھِ میانہِ کلُک احساس۔" "اہن سا، کیٛازِ؟" دوٚپنس، "مےٚ حض چھُ، یا امام، ووٚنمَے زُو، مےٚ چھُ 40 ؤرین ژےٚ برونٛٹھ کنہِ پنُن سر با ادب نومرومُت، وۄنۍ کرِ نا امیُک پاس تہِ کینٛہہ؟" 40 ؤرین چھُم ژےٚ برونٛٹھ کنہِ پنُن سر ادبہٕ سان نومرومُت، مےٚ چھُ احساس، دُنیہٕچ پرٛٮ۪تھ شے کرِ میانہِ سرُک احساس۔ تہٕ کیٛاہ ونان صاحبِ کلام؟ خدایا، کوٚرُتھ اسٕنٛدے پُژھۍ آباد، امکانُک فارسے شہر فارس۔ دِلس اندر۔ جناب، بیٚیہِ وَنہٕ بہٕ جناب، حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ کوٚرُتھ اسٕنٛدے پُژھۍ آباد۔ امکان فارس شاہ یورٕ چھُ مےٚ گژھان کٔمِس تام سٕنٛز آواز یُس پٔتۍ کِنۍ کران چھُ، نتیٖجہٕ نیران چھُ، تَمہِ سۭتۍ چھُ یکدم گژھان مِصرٕ پوٚتُس ڈاوُن۔ گژھِ نہٕ پوٚتُس نیرُن اَتھ کینٛہہ۔ شہر اتھ گۄتس اندر خۄشک تر سامان در۔ یعنی یُس سیٚکہِ صحراو مٔنٛزۍ سفر کرِ، ییٚلہِ صبح پھۄلہِ، تٔمِس باسہِ آفتاب چھُ سیٚکہِ منٛز کھسان ہیوٚر۔ یُس پہاڑن تل آسہِ روزان، تٔمِس باسہِ آفتاب چھُ پہاڑو منٛزٕ نیران نٮ۪بر۔ یُس سمندری سفر اختیار کرِ رٮ۪تس کھنٛڈس، ییٚلہِ ییٚلہِ صبح پھۄلہِ، تٔمِس کیٛاہ باسہِ؟ تٔمِس باسہِ آبہٕ سٕے زن چھُ، آبہٕ منٛزے چھُ آفتاب کھسان ہیوٚر، بلکہِ یہِ تہِ ونو نہٕ کِہیٖنۍ، تٔمِس باسہِ آبس منٛز چھُ کتہِ تام نار ہٮ۪وان ہٮ۪وان آفتاب کھسان۔ اتھ گۄتس اندر خۄشک تر سامان در، منٛز نارسٕے، منٛز نار۔ ؤلِو عزادارو، یِم مِصرٕ ہٮ۪مو بر زبان دٮ۪و، خداوندِ کریم سانٮ۪ن گۄنہن کرِ گُذران۔ یہِ عالم قلزم صنعتس منٛز بے نیازا، منٛز بے زن جہازا پھیرانے زن۔ یہِ عالم قلزم صنعتس منٛز بے نیازا۔ یہِ دُنیا چھُ آفتابس أنٛدۍ أنٛدۍ تِتھے کٔنۍ گتھ کران، زن تہِ چھُ اکھ جہاز سمندرس منٛز۔ مگر فرق چھِ یِژٕے، خدایا، ژٕ چھُکھ پانہٕ تہِ بے نیاز۔ یہِ دُنیا بنوتھن ییٚمہِ عنوانہٕ بے نیاز، نہ چھِ یتھ دُنیاہس پیٹرولٕچ ضروٗرت، نہ چھس ایندھن لگان، نہ چھُس زیُن لگان تہٕ نہ چھُس کول درکار۔ اوے وُچھِتھ پرٛٮ۪تھ فردا عقلہِ ہُنٛد ناخۄدا، ناخۄدا یعنی ناو چلاون وول، عقلہِ ہُنٛد ناخۄدا، عقلہِ گوٚمُت ہر جا حیرانے۔ ہے گوٚمُت۔ صلوات۔ اوے وٕچھِتھ پرٛٮ۪تھ فردا، فرد مطلب یعنی اکہِ معنی کہِ اعتبار فرد مطلب گوٚو انسان، پرٛٮ۪تھ انسان ییٚلہِ وٕچھان چھُ خۄداے سٕنٛز قۄدرت زِ زٔمیٖن چھُ آفتابس أنٛدۍ أنٛدۍ نژان، گوٚمُت ہر جا حیرانٕے۔ لیکن فرد گوٚو نہٕ انسانٕے یوت کینٛہہ، اوے وٕچھِتھ پرٛٮ۪تھ فردا، فردا گوٚو فارسی پٲٹھۍ ٹُمارو، یِنہٕ وول پگاہ۔ انسان چھُ پرٛٮ۪تھ وِزِ یِنہٕ وول پگاہ وٕچھان، عقل چھِ گژھان پریشان۔ أمۍ کیٛازِ ووٚن یِنہٕ والہِ پگہٕچ کتھ کیٛازِ کٔرٕن؟ چوٗنٛکہِ ہورٕ ووٚنُن یہِ دُنیا چھُ آفتابس أنٛدۍ أنٛدۍ، ییٚلہِ آفتابس أنٛدۍ أنٛدۍ پھیرِ تیٚلے چھُ دۄہ تہٕ راتھ۔ تہٕ کِتھ پٲٹھۍ ونان صاحبِ کلام، خۄدا تہٕ رسول کٔرِنو دیٖن دُنیا آباد۔ تھٲوۍ تھس کیٛاہ پردٕ محکم آسمان برترے، بے ریسمانہِ آسمان۔ خیر، وۄنۍ یہِ چھُ آسان انفیکشن گوٚمُت کُنہِ ساتہٕ، پوٚتُس ترٛاونُک، یہِ ژھٕنزیو ژٔٹِتھ مگر۔ یہِ واہ کران، واہ چھُس واہ۔ بادبانہِ ہوا نسیمِ لطفُک، بادبانہِ ہوا، بادبان۔ مفتوٗن گرِ گرے اوایہِ چرخی خیالِ مفتوٗن۔ بے ستون ٹھہرے، بے ستون ٹھہرے، بے ستون۔ خدایا شفیع تہٕ وسیلہٕ چھے سیدہ زہرا سلام اللہ علیہا، حاجت مندو کٔرمٕتۍ التماس دعا، مےٚ سان یِہِنٛدِ نام و نام حاجات کر روا۔ ہرگاہ کانٛہہ بیمار بیمار دار یتھ مجلس منٛز ژامُت، رسول اعظم صلی اللہ علیہ وآلہ وسلم چھِ شفیع تہٕ وسیلہٕ، خدایا پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ ؤلِو زٕ وندو، اورٕ تہِ ہٮ۪مو بر زبان، بیٚیہِ چھُ یتھ دٲیرٕ گوٚمُت اکے طرفہٕ، یہِ گوٚژھ منٛزٕ باگ آسُن۔ خیر، وۄنۍ کٔرِن جناب زہرا سون پرُن تُہُنٛد سمُن قبوٗل۔ تہٕ کیٛاہ ونان حضرت مرزا صٲب، اللہ تعالیٰ کٔرنس سانٮ۪ن اسلافن امواتن سان غریقِ بحرِ رحمت۔ بوٗزتو طبق طبق روٗزِتھ معلق روٗزِ۔ پتہٕ چھِ سٲری ونن وٲلۍ، پرن وٲلۍ ونان، وُچھ ییٚلہِ یِم دریا دِلو۔ مگر یتھ جایہِ چھُ زیادٕ شوٗبان، وُچھ ییٚلہِ یم دریا دِلو۔ یم۔ چونکہ یم چھِ ونٲنی عربی پٲٹھۍ سمندرس۔ فلیلقہ الیم بالساحل یاخذہ عدو لی و عدو لہ۔ یم مطلب گوٚو سمندر۔ وُچھ ییٚلہِ یم، کمو وُچھ یم؟ دریا دِلو۔ یِم دریا دِل، تِمو وُچھ سمندر۔ یہِ چھُ ادبہٕ کہِ اعتبارٕ زیادٕ موزوٗن اتھ جایہِ۔ یِم کھۄتہٕ چھُ اتھ جایہِ یم زیادٕ موزوٗن ادبہٕ کہِ اعتبارٕ۔ اچھا، پرٛٲنۍ کتھ اکھ چھِ سانہِ زیٚوِ پٮ۪ٹھ۔ یِم کتھٕ، یِم الفاظ أسۍ خۄشکس پٮ۪ٹھ روزن وٲلۍ لُکھ استعمال کران، آبس منٛز روزن وٲلۍ لُکھ چھِنہٕ تِم الفاظ استعمال کران کینٛہہ۔ ییٚتہِ چھِ گامہٕ شہرن لفظ الگ الگ۔ وۄنۍ چھَنہٕ کتھٕ یِم سمندرس منٛز جزیرن پٮ۪ٹھ روزان۔ اچھا، لفظ آسن کُنہِ وِزِ ہِہی، تِم آسن تتھ معنی الگ کڑان، ییٚتہِ آسن معنی بدل نیران۔ یتھ علاقے زٔڈی بلس منٛز اگر بہٕ ونہٕ، ہے، مےٚ گوٚژھ کھوٗر، کھوٗر گوٚژھ مےٚ۔ تۄہہِ کیٛاہ کوٚروٕ مُراد؟ مےٚ کیٛاہ ووٚن تۄہہِ؟ مےٚ گوٚژھ کھوٗر۔ چھا ٹھیٖک؟ یا اگر بہٕ وَنہٕ مےٚ پھُٹ کھوٗر، پھُٹ کھوٗر، کھوٗر آیہِ پھُٹِتھ، یا یہِ نَتہٕ کھوٗر، یہِ کھوٗر آیہِ پھُٹِتھ۔ اگر وۄنۍ یِہے کَتھ کَرٕ بہٕ تِمَن گامَن منٛز، اَسہِ سانہِ گامہٕ ہیوٚر، یِمَن منٛز قٲلیٖن کٲم زیادٕ چَلان چھِ، تَتہِ وَنو مےٚ آو نا کھوٗرٕے پھُٹِتھ۔ ییٚمہِ سۭتۍ یۄس زَن سُہ کھوٗر آسان چھُ، سُہ اکھ سامان، اکھ قٲلیٖن۔ اچھا، چھا ژٹان؟ ییٚتہِ تہِ آسہِ ہا برونٛٹھ۔ اچھا، یِہے کتھ زَن ؤنِو تُہۍ ڈلس منٛز، کھوٗر آو پھُٹِتھ۔ تتہِ نہ یی یہِ کھوٗر ذہنس منٛز، نہ یی قٲلیٖن کامٕچ کھوٗر ذہنس منٛز، تتہِ یی یہِ نایہِ ہٕنٛز کھوٗر، ییٚمہِ سۭتۍ ناو چلاوان چھِ۔ گوٚو لفظ چھُ اکُے، مگر الگ الگ علاقن منٛز تتھ معنی پنٕنۍ پنٕنۍ۔ مضموٗنی جہاز چھا سمندری لوٗکن ہٕنٛدِ خٲطرٕ موزوٗن زیادٕ کِنہٕ خۄشکس پٮ۪ٹھ روزن وٲلۍ ہٕنٛدِ خٲطرٕ موزوٗن؟ سمندری لوٗکن ہٕنٛدِ خٲطرٕ۔ اچھا، یِژٕے ہِش کتھا چھِ یتھ جایہِ۔ اگر بہٕ ونہٕ یتھ علاقس منٛز، پننِس یتھ زٔڈِ بلس منٛز، بہٕ ونہٕ نم پھُٹ، نم۔ نم گوٚو خراب۔ سٲری دپان، أمِس چھُ نم گوٚمُت خراب۔ یِہے کتھ تُلو أسۍ ذہنس منٛز، یہِ أمِس چھُ اونٛگجہِ ہُنٛد نم گوٚمُت خراب۔ یِہے کتھ کرو أسۍ ڈلس منٛز، نم چھُ پھُٹمُت۔ تتہِ یی سیوٚدِ سیوٚد ذہنس منٛز، نہ، أمِس چھُ نایہِ ہُنٛد کتھ، نایہِ ہٕنٛز کتھ، یعنی نایہِ ہُنٛد نم چھُ آمُت پھُٹِتھ، یتھ پٮ۪ٹھ ناو چلاون وول روزان چھُ۔ یِتھے پٲٹھۍ مضموٗنی جہازس منٛز یِم تہِ اصطلاحات چھِ، سٲری سمندری اصطلاحات، تِم چھِنہٕ خۄشکس پٮ۪ٹھ روزن والٮ۪ن ہٕنٛدۍ اصطلاحات۔ ییٚلہِ ڈلُک شخص اسہِ ونہِ، گامکٮ۪ن ونہِ، دپہِ، شُم، شُم، اسہِ چھُ گۄڈٕ سونٛچُن، یہِ شُم مطلب کیٛاہ؟ یہِ چھُ تَمہِ سۭتۍ ندُر یِوان چھُ کھالنہٕ۔ یہِ چھِ تِمنٕے پتہ شُم کیٛاہ گوٚو، اسہِ چھَنہٕ پتہ۔ وۄنۍ یِم اسہِ نِش چیٖز چھِ، اگر أسۍ تِمن ونو ہیٖج، تٔمِس ترِ نہٕ فِکری۔ یِمے یِم لفظ چھِ۔ خیر، بہٕ وَنہٕ تُہنٛدِس خدمتس منٛز۔ یِتھے پٲٹھۍ چھُ اَسہِ پرٛٲنۍ کتھا اکھ، یہِ پیوٚم اَوٕ مۄکھن وَنُن یوٗت وضاحتن۔ سُہ گوٚو کٲشِر کتھ پرٛانٮ۪ن لوٗکن ہٕنٛز، اسلافن ہٕنٛز۔ خۄدا کٔرِن تِمن غریٖقِ بحرِ رحمت۔ خبردار لۄکٹِس بچس، خبردار یُتھ نہ نٮ۪بر نیرکھ، اتہِ کٔری یم کُنُے ام۔ زٕ چیٖز ہٮ۪کن ٲسِتھ، ترٛیٚیِم ہیٚکہِ نہٕ ٲسِتھ۔ یا تہٕ ہیٚکہِ یہِ کتھ ٲسِتھ بٹو نِش، پنڈت برادری نِش ہیٚکہِ یہِ اسہِ نِش وٲژمٕژ ٲسِتھ، کیازِ تِم چھِ ملک الموتس ونان یمراج۔ ملک الموتس ونان یمراج۔ شاید آسہِ یم سُنٛد ام طریٖقہٕ تی۔ نتہٕ ہیٚکہِ دوٚیمِس صوٗرتس منٛز یُتُے ٲسِتھ، یم چھِ ونان عربی پٲٹھۍ سمندرس، یہِ آسہِ سمندری کتھ۔ ضروٗر آسہِ سمندرس منٛز، ییٚمہِ ساتہٕ سمندر کُنہِ جایہِ زدٕ پیوٗنٛتاہ کران، پتہٕ چھُ سُے زدٕ بڑان، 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 تتھ منٛز چھُ کم کم ناو تہٕ کم کم جہاز یِوان لِتھٕ ونہٕ، تِمن چھُ سمندر خوٗب نژوان، نژوان تہٕ کُنُے گرٛۄٹھ کٔرِتھ پننِس شِکمس منٛز والان۔ نتہٕ آسہِ یم سُنٛد ام سُے۔ نتہٕ آسہِ یم سُنٛد ام۔ صلوات بر محمد۔ وُچھ ییٚلہِ یم دریا دِلو، وُچھ ییٚلہِ یم صلوات۔ بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق، عقلہِ ہٕنٛدۍ زورق بٔڑۍ۔ صلوات تھاو بڑِ پہن۔ بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ ادٕ آبِ رونق، ادٕ ؤنِو زٕ وندو، عجزٕے زونُکھ کاملو، عجز۔ صلوات۔ یعنی یِتھ پٲٹھۍ مےٚ عرض کوٚر تُہنٛدِس خدمتس منٛز، لفظ چھُ اکُے کھوٗر، کھوٗر، لیکن گامہٕ وٲلۍ چھِ الگ کھوٗر ونان، شہر وٲلۍ چھِ الگ کھوٗرس معنی کڑان، ڈلٕکۍ چھِ کھوٗرس الگ معنی کڑان۔ یِتھے پٲٹھۍ چھُ یتھ مصرعس منٛز لفظ اکھ بالکل دلچسپ تریٖن لفظ، بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق۔ زورق مطلب گٔے لۄکچہِ ناوٕ، یتھ منٛز زٕ نفر واتن۔ زٕ نفر، تِمن ونان چھِ فارسی پٲٹھۍ زورق۔ بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق، یِم زن انسانیتس منٛز بٔڑۍ بٔڑۍ لُکھ ٲسۍ، تِمو ترایہِ عقلہِ ہٕنٛزٕ ناوٕ اتھ دٔریاوس منٛز یلہٕ۔ کیٛاہ سا کرنہِ؟ خۄدایہِ سٕنٛز ذات پرزناونہٕ خٲطرٕ۔ تِمو ترایہِ وحدانیت کِس سمندرس منٛز پننہِ عقلہِ ہٕنٛزٕ لۄکچہِ ناوٕ یلہٕ، تاکہِ وحدانیت پرزناوو۔ بٔڑۍ یِم ٲسۍ بٔڑۍ۔ میٲنۍ کتھ چھا بوزان سٲری؟ بٔڑۍ ہٮ۪تھ، یعنی بڑے لوگ، پیامبران، رہبران، ولی، وصی، یِم ٲسۍ بٔڑۍ بٔڑۍ، یِم گٔے بٔڑۍ بٔڑۍ۔ بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق، بڑیو لوٗکو ترایہِ عقلہِ ہٕنٛزٕ ناوٕ اتھ وحدانیتس منٛز یلہٕ، أسۍ پرزناوون خۄدا۔ مگر بٔڑۍ گوٚو نہٕ بڑے یوتُے۔ بٔڑۍ گوٚو نہٕ صرف بڑے لوگٕے یوت کینٛہہ۔ وُنی آسہِ روٗد پٮ۪وان، بہٕ آسہٕ روٗدٕ مٔنٛزۍ پکان، تُہۍ کیٛاہ ؤنِو پننہِ جایہِ؟ ہے، یِم بِچارٕ ہا روٗدٕ سۭتۍ بٔڑۍ، یِم ہا روٗدٕ سۭتۍ بٔڑۍ۔ لہذا وٕچھِو، لفظ اکھ، معنی زٕ، بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق، جو جو بڑے لوگ تھے، تِمو ترایہِ ذہنہِ ہٕنٛزٕ ناوٕ یلہٕ، أسۍ پرزناوون خۄدا۔ تِمن کیٛاہ گوٚو تتہِ؟ بٔڑۍ ہٮ۪تھ عقلہِ ہٕنٛدۍ زورق، تِم بٔڑۍ سٲری سمندرسٕے منٛز۔ صلوات ہا۔ کیٛاہ ثنا۔ بس حمدِ چھیرِ ہُنٛد یہِ نشست کر عرض تہٕ بہٕ کر مختصر۔ ییٚتہِ ما عرفنا عقلہِ کُلے دپہِ آ۔ سپنے دریا تمام۔ اکھ کلمہ توتہِ سپنن تمام حمدُک اکھ کلمہ۔ بڑِ پہن صلوات ہاو۔ ییٚتہِ ما عرفنا۔ تریشا دیٖتو اَسہِ۔ ونعت ملاہِ ناطق کیا ثنا؟ زیٚیہِ ہُنٛد ناطقُک ناو چلاون وول کۄس ثنا کتھٕے کرِ اتہِ؟ ییٚتہِ ما عرفنا دپہِ عقلہِ کُلے، ییٚتہِ پیغمبر صٲبس ہیوٗ عقلہِ کُل ونہِ ما عرفنا، بہٕ ہٮ۪کہٕ نہٕ خدا پرزنٲیِتھ۔ اسہِ پرزنوو نہٕ کما حق۔ سپنے دریا تمام، توتہِ سپنہِ نہٕ تمام حمدُک اکھ کلمہ۔ قل لو کان البحر مدادا لکلمات ربی، یعنی اگر دُنیہکِس تمامس نہرس، بحرس، کۄلن، دٔریاون، سۄدرن تہٕ دِگنٮ۪ن میٖلٕے میٖل بنہِ ژۄپور۔ دُنیاہس منٛز ییٖتیٛاہ کُلۍ چھِ، تِمن کُلٮ۪ن کڑٕ بہٕ لۄکٕٹۍ لۄکٕٹۍ قلم۔ جِنو ملک آسان دۄہس راتس لیکھنس پٮ۪ٹھ، زمیٖن و آسمان گژھِ کاغذٕ بدلہٕ استعمال۔ توتہِ ہیٚکِو نہٕ خداوندِ کریم سٕنٛدِ اکہِ کلمٕچ حق ادٲیی کٔرِتھ۔ ؤلِو عزادارو، نعتِ نبی منٛز ژور مصرٕ سرور کائنات رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس دیو خداوند۔ دیو خداوند کریم سانٮ۪ن مشکلاتن کرِ آسان۔ خدایا، یتھ یتھ جایہِ پوٗرٕ دُنیاہس منٛز انسانیت ظلمس ستمس منٛز ہٮ۪نہٕ آمٕتۍ چھِ، خواہ تِم کمہِ تہِ مذہبٕکۍ تہٕ مسلکٕکۍ آسن، ییٚمہِ تہِ مذہبٕکۍ مسلکٕکۍ آسن، سۄ انسانیت، انسان، پروردگار، تِم کرُکھ ظلمہٕ چُنٛگلہٕ تلہٕ آزاد۔ انسانیتٕکۍ دشمنان، اسلامٕکۍ دشمنان کرُکھ نیست و نابود۔ دشمنانِ اسلام کرُکھ نیست و نابود۔ خداوندا، شفیع تہٕ وسیلہٕ چھے فاطمہ زہرا سلام۔ پوٗرٕ دُنیاہس منٛز یتھ جایہِ ابا عبداللہ حسین سٕنٛدۍ حُبدار چھِ، اہلِ بیتن ہٕنٛدۍ حُبدار چھِ، پروردگار، تِمن کر رٲچھ رفاقت عطا۔ بالخصوص مظلومینِ پاکستان، یِم زن پٔتمیو واریاہو ہفتو پٮ۪ٹھ بے گۄناہ قتلِ عام چلان چھُ۔ خداوندا، حضرت عباس چھِ شفیع تہٕ وسیلہٕ۔ تِمن مظلومن ہٕنٛدِس حمایتس منٛز کر حضرت عباس سٕنٛدۍ شمشیر تِمن عطا۔ ضدِ اہلِ بیت، منافقین، ناصبی، خارجی، تکفیری کرُکھ نیست و نابود۔ دُنیہٕکۍ تمام مسلمان، تمام انسان تھاوُکھ باصحت و سلامت۔ تہٕ کیٛاہ ونان صاحبِ کلام؟ بس نعتِ نبی ژور مصرٕ حضرت رسول اکرم صلی اللہ علیہ وسلمس ہدیہ۔ دیو خدا سانٮ۪ن گۄنہن کرِ گُزران۔ بوٗزتو کر حق نہٕ فلکِ نبوتُک ستارہ روشن۔ بڑِ پہن صلوات ہاو۔ کرہکھ نَے فلکِ نبوتُک روشن ستارہ۔ یہِ روشن ستارٕ کیُتھ چھُ؟ حضرت کاشف الغطا فرماوان، اذا وقف فی الشمس او فی القمر کان نورہ یغلب انوارہا۔ اگر دۄہلہِ تاپس پیغمبر صٲب نیرہن تاپس، رسول اکرم صلی اللہ علیہ وآلہ وسلم روزِ ہا، آفتابس روزِ ہا ٹھرِ، آفتابس روزِ ہا بُتھِ تہٕ ٹھرِ، کان نورہ یغلب انوارہا۔ تمہِ ساتہٕ اوس واللہ تہٕ واللہ پیغمبر صٲبنہِ رویہِ انوارُک نوٗر آفتاب کِس نوٗرس پٮ۪ٹھ تہِ غٲلب یِوان۔ کرہکھ نہٕ فلکِ نبوتُک ستارہ روشن۔ ییٚمہِ ساتہٕ جناب پیغمبر خدا صلی اللہ علیہ وآلہ وسلمو اعلانِ نبوت کوٚر، بہٕ چھُس نبی آخر الزمان۔ ییٚمہِ ساتہٕ اعلانِ نبوت کوٚر، حضرت ابو طالب علیہ السلام ؤتھِس محمد ژےٚ کوٚرُتھ آز اعلانِ نبوت، بہٕ اوسُس برونٛہہ پٮ۪ٹھ زانان ژٕے چھُکھ نبی آخر الزمان۔" حضرت پیغمبر ؤتھِس، "چچہِ بابا، کِتھ پٲٹھۍ ٲسوٕ زانان بہٕ چھُس نبی آخر الزمان؟" حضرت ابو طالب علیہ السلام ؤتھِس، دوٚپنس، "محمد، اکہِ دۄہ اوس رٲژ ہُنٛد وقت، بہٕ اوسے روتلہِ ژےٚ منزل ألران۔ ژٕ اوسُکھ منزلس منٛز، رٲژ ہُنٛد اوس وقت، بہٕ اوسُس ژےٚ منزل ألران۔ ژےٚ تُلُتھ منزلہِ منٛز اوٚنگُج مبارک، یہِ کوٚرُتھ آسمان چہِ زوٗنہِ کُن۔ كنت في المهد وكنت تشير بإصبعك إلى القمر فمال القمر حيث مال إصبعك۔ ژےٚ کوٚرُتھ منزلہِ منٛز اوٚنگجہِ سۭتۍ اشارٕ زوٗنہِ کُن، یپٲرۍ ژےٚ منزلہِ منٛز اوٚنگُج پھِرنٲوٕتھ، تپٲرۍ ٲسۍ آسمانٕچ زوٗن تہِ پھیران۔" تیٚلہِ حض ؤنِو پیغمبر صٲبنہِ شوقہٕ لولہٕ، کرہکھ نہٕ فلکِ نبوتُک ستارہ روشن۔ قطب، اقطار۔ وۄنۍ چھِ یتھ جایہِ کتھ ضروٗری۔ بہٕ زن ونہٕ تُہنٛدِس علاقس منٛز، مےٚ گژھِ تار۔ تار تُہۍ دِیِو نا، ریشم تار چھِ، ایلومینیم تار چھِ، یہِ ہسا گٔے تار۔ یا بالفاظ دیٖگر، مےٚ گژھِ تار، تار چھُ ساز تہِ تار تہِ۔ یِہے کتھ اگر تُہۍ ڈلس منٛز ؤنِو، مےٚ دِیِو تار، تِم دِن نایہِ تار، یعنی نایہِ منٛز کھالان، اکہِ محلہٕ پٮ۪ٹھ واتناوان۔ تِہنٛدۍ کِنۍ چھُ تار سُے۔ یتھ جایہِ چھُ یتھ مِسس منٛز تار سُے، ڈلُک تار، سمندرُک تار۔ سٲنۍ تار تہٕ یہِ تار چھنہٕ، یہِ چھُ ڈلٕچ تار، یہِ چھُ سمندرُک تار۔ یتھ دُنیاہس کیٛاہ گژھِ ہا اگر نَے پیغمبر یی ہا؟ ؤنِو زٕ وندو، لگہِ ہس نہٕ تارا، لگہِ ہس نہٕ بیٚیہِ وَنہ، قطب، اقطار۔ خداوندِ کریم تہٕ فاطمہ زہرا، جناب زہرا صلوات اللہ علیہا دِنو یتھ غم کد دُنیاہس منٛز سارنٕے پننِس پننِس مقصدس کُن تار۔ امہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ دعا؟ حضرت زہرا دِنو سارنٕے پننِس مقصدس کُن تار۔ بوٚڑ مقصدا چھُ خدایا اسہِ واتنٲوزِ پرٛٮ۪تھ وِزِ کربلا۔ پرٛٮ۪تھ ؤریہِ کربلا گژھنس دیٖزِ اسہِ تار۔ یتھ دُنیاہس کیٛاہ گژھِ ہا اگر نہٕ پیغمبر آسہِ ہا، جناب سرور کائنات یی ہا؟ لگہِ ہس نہٕ تارا، لگہِ ہس نہٕ۔ سبحان اللہ۔ کرہکھ نَے فلکِ نبوتُک روشن ستارہ، قطب اقطارہ، یتھ دُنیاہس لگہِ ہس نہٕ۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ سُہ زن یی 12 بجے تیٚلہِ۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ تابعدار جناب۔ جناب زہرا کٔرِن تُہنٛز مجلس کرُن قبول۔ حضرت زہرا کٔرِن سمُن سون تھوٚد وۄتھُن قبول۔ بالآخر چھِ سٲری پنُن آرام ترٲوِتھ، پنُن سۄکھ ترٲوِتھ، پنُن کار ترٲوِتھ یِمن مجالسن منٛز یِوان، شرکت کران۔ اتھ آسہِ ضروٗر جناب زہراس نِش بوٚڑ بارٕ انعام تہٕ مُجرٲہی۔ غٲفِل چھِ أسۍ، أسۍ چھِ غٲفِل، أسۍ چھِ احسان فراموش۔ تِم ذواتِ مقدسہ نہ چھِ غٲفِل تہٕ نہ چھِ احسان فراموش۔ یہِ چھُ سون بُنیٲدی عقیدٕ۔ بالخصوص تِمو منٛز 14 معصومین پاک علیہم الصلوۃ والسلام۔ تہٕ کیٛاہ فرماوان صاحب کلام؟ بوٗزتو سُے بندر عرفانُک حق نما، دیٖنُک قطب نما، دیٖن۔ تُہۍ چھِو یہِ زبان۔ آفتاب تابانے شرعُک آفتاب۔ صلوات۔ زٕ ونٛدس یورٕ کیازِ خاموشی؟ تُہۍ تہِ ہیٚیِو بر زبان، تُہۍ تہِ گٔژھِو رحمتس منٛز شٲمِل۔ جناب زہرا کٔرنو دیٖن دُنیا آباد۔ سُے بندر عرفانُک حق نما، دیٖنُک قطب نما، دے۔ آفتاب تابانے شرعُک۔ بڑِ پہن صلوات ہا۔ سُے بندر عرفان، یعنی بندر، بندرگاہ، یتھ جایہِ جہازن ہُنٛد اڈٕ مانوٕ، یتھ جایہِ سٲری جہاز سٔمِتھ روزن أکِس جایہِ، پتہٕ آسن سوارِ کھسان، تتھ ونو یہِ کیٛاہ سا چھُ؟ بندرگاہ۔ توے چھُ ایشیاہس منٛز مشہوٗر بندرگاہ، بندرگاہ کیٛاہ؟ عباس، بندرگاہ کراچی، پاکستان۔ بندرگاہ عباس، ییٚتہِ علم حضرت عباس نہایت بلند اوس۔ بندرگاہ، یتھ جایہِ جہاز رُکِتھ آسن تہٕ لُکھ گژھن جہازن پٮ۪ٹھ سوار۔ سُے بندر عرفانُک حق نما، دیٖنُک قطب نما۔ یعنی اگر عرفان ژھانٛڈُن چھی، فکرُت ژھانٛڈُن چھی، معرفت خدا ژھانٛڈُن چھی، تتھ چھی بس اکُے اڈٕ، سُہ گوٚو 14 معصومیٖن پاکن ہُنٛد برٛاند۔ یِہوٚے یوت اڈٕ۔ اگر دپکھ 14 معصومن سوا گژھ بیٚیِس اڈس منٛز، سُہ ہایی شیطان سٕنٛز وتھ، رحمان سٕنٛز وتھ چھِ اکُے اڈٕ۔ تمام صوفی سلسلہٕ چھِ پوٚتُس رلان جناب حضرت علی مرتضیٰ علیہ السلامس۔ اکُے معرفتُک چھُ اکُے اڈٕ۔ اگر خدا پرزناوُن، تیٚلہِ چھُ أکسٕے اڈس منٛز واتُن، أکسٕے بندرگاہس منٛز واتُن۔ سُہ اڈٕ کُس چھُ؟ 14 معصومن علیہم السلامن ہُنٛد دروازٕ۔ کِتھ پٲٹھۍ ونان حضرت مرزا صٲب، اللہ تعالیٰ کٔرِنس سانٮ۪ن امواتن اسلافن سان غریقِ بحرِ رحمت۔ فرماوان ییٚلہِ کھوٚت معلم دین تختِ فلکس، کرِ روشن دُنیاہُک۔ لنگر۔ ہمتہٕ سان، عرشٕکۍ کۄنگرے عرش بیٚیہِ وٕچھا بہٕ انفیکشن کپٲرۍ چھُ۔ عرشٕکۍ کۄنگرے عرش۔ ییٚمہِ ساتہٕ معراج کوٚر پیغمبر خداین زمین پٮ۪ٹھ عرش عظیمس کُن، کیٛاہ گوٚو تمہِ ساتہٕ؟ نوٗرُک نردبان، نوٗرِ حیرا گٔے زمین پٮ۪ٹھ عرشس تام زن قٲیِم۔ نوٗرُک نردبان، سپُن زنجیر۔ جوانو، تُہۍ تہِ مٕژرٲیِو ٲس۔ مےٚ چھےٚ خستگی یِمن شبن، یِمن دۄہن ہٕنٛز۔ حضرت زہرا کٔرنو میانہِ کھۄتہٕ 10 گنہٕ، 20 گنہٕ آواز عطا۔ سپُن زنجیر، نوٗرُک نردبان، بستہٕ نوٗرٕ صلوات۔ یتھ قرآن آسہِ گواہ، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ ثم دنا، دنہُک ضمیر چھُ منسوب پیغمبر صٲبس، فتدلى، تدلہُک ضمیر چھُ خدایس سۭتۍ منسوب۔ ثم دنا فتدلى، یورٕ کھوٚت پیغمبر خدا، فتدلى، اورٕ کوٚرُس خداین استقبال۔ سپُن زنجیر بستہٕ نوٗرُک نردبان، در یک ہوا آسمانان یک ہوا دارا۔ صلوات۔ نہ، بیٚیہِ وَنہٕ اَکہِ لَٹہِ بہٕ، اگر تُہُنٛد اِجازت آسہِ۔ تَلہٕ سا تُہۍ تہِ ہیٚیِو بر زبان وۄنۍ در یک ہوا۔ در یک ہوا آسمانان دارا۔ زمین پٮ۪ٹھ عرش عظیمس کُن۔ یِژٕے چھِ فرق پیغمبر صٲبس۔ وۄنۍ چھُ پنُن قدم تراوُن رسول نازنینس عرش عظیمس پٮ۪ٹھ۔ ارادٕ کوٚر رسول رحمتن، مےٚ چھُ عرشس پٮ۪ٹھ تھاوُن قدم، لہذا بہٕ کڑٕ پننیو کھۄرو منٛز نعلین نٮ۪بر، پایو منٛز کڑٕ نعلین نٮ۪بر، کھۄر بانہٕ کڑٕ نٮ۪بر۔ وۄنۍ اوس ارادے کران زِ خداوندِ کریم سٕنٛز آواز آیس، میانہِ حبیب، کھۄر بانہٕ کڑنُک چھُے نہٕ کانٛہہ اجازت۔ تقدم علی العرش بنعلیک، پنٕنۍ کھۄر بانہٕ ہٮ۪تھ کھس میٲنِس عرش عظیمس پٮ۪ٹھ یا رسول اللہ۔ لیتشرف العرش بغبار نعلیک، تاکہ چانیو کھۄر بانو ؤژھمٕژ گرد، امہِ گردِ سۭتۍ بخشکھ مزید عظمت میٲنِس عرش عظیمس۔ مٕژرٲیِو نا دلچسپ ترین مصرع اکھ۔ ہیٚیِو بر زبان پیغمبر صٲبنہِ شوقہٕ لولہٕ، زمین پٮ۪ٹھ عرش عظیمس تام کِتھ پٲٹھۍ کٔرۍ مرحلہٕ وار ملہر طے جناب سرور کائنات رحمتاً للعالمینن رسول نازنین صلی اللہ علیہ وآلہ وسلمو۔ تُہۍ ؤنۍ زِ صرف یہِ، دما طے کرے، دما طے کرے ہفت پردۂ سما دما۔ وَنَے، ہَتہِ لَٹہِ، ہَتہِ لَٹہِ، ہَتہِ لَٹہِ وَنو جناب زہرا کٔرنو دیٖن و دُنیا آباد۔ یہِ دما طے کرے ہفت پردے سما دما۔ تٔرِن صلوات تہِ پٔرِو نا۔ ہفت پر، اچھا، تُہنٛدۍ اسلاف، سٲنۍ اسلاف، خۄدا کٔرنکھ رحمت مغفرت، تِم ٲسۍ عام طور ماہ مبارکس منٛز اکھ دعا پران۔ مفاتیح الجنانس منٛز چھُ دعا، یتھ دعاہس ناو چھُ دعایہِ حرز الجامع۔ دعایہِ حرز الجامع۔ دعا چھُ گژھان شروع یِتھ پٲٹھۍ، بس یہِ اکھ اقتباس تمیُک، زیادٕ زیوٗٹھ نہٕ کینٛہہ۔ دعا چھُ گژھان شروع امے معراج کہِ حوالہٕ۔ اللهم إني أسألك باسمك العظيم الأعظم الأعظم الأجل الأكرم، تجليت به للكليم على طور سيناء، وخاطبت به حبيبك وصفيك إذ كان قاب قوسين أو أدنى، وباسمك الذي كان أنيسا لأمينك بسدرة المنتهى۔ خدایا، اللهم إني أسألك باسمك العظيم الأعظم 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 الأجل الأكرم۔ خدایہِ قسم چھی تمہِ اسمِ اعظم۔ اسمِ اعظم گوٚو خدایہِ سُنٛد سُہ چُنِندہ ناو، ییٚمِس انسانس زیٚوِ پٮ۪ٹھ اسمِ اعظم کم وِتھ آسہِ، سُہ یی ونہِ تہٕ تی بنہِ۔ خدایا قسم چھِ تمہِ اسمِ اعظمُک، یُس عظیٖم کھۄتہٕ عظیٖم کھۄتہٕ عظیٖم کھۄتہٕ قریب تریٖن اسمِ اعظم چھُ۔ سُہ چھُ سُے اسمِ اعظم ییٚمۍ حضرت موسیٰ ہس کُلہِ منٛز کتھٕ کریایہِ۔ أمۍ چھُنہٕ اتھ منٛز چھُنہٕ اسمِ اعظمُک ناو کینٛہہ، سُہ ؤنِو تُہۍ انشاءاللہ پانے سُہ ناو، نہ ونہٕ بٕے سُہ ناو۔ یہِ چھُ سُے اسمِ اعظم ییٚمۍ حضرت موسیٰ ہس کُلہِ منٛزٕ کتھٕ کریایہِ۔ وباسمك الذي كان أنيسا لأمينك إلى سدرة المنتهى۔ یہِ چھُ سُے اسمِ اعظم ییٚلہِ معراجس کھوٚت پیغمبر، جبرائیل روٗد سدرۃ المنتہس پٮ۪ٹھ۔ یہِ اسمِ اعظم اوس جبرائیلس دل بہلٲیی کران۔ یہِ اسمِ اعظم اوس جبرائیلس۔ تہٕ یہِ چھُ سُے اسمِ اعظم ییٚمۍ عرشہِ پٮ۪ٹھ پیغمبر صٲبس سۭتۍ کتھٕ کرِ۔ یہِ چھُ سُے اسمِ اعظم، مگر داد گژھِ سورُے مجمہٕ دیُن۔ یہِ چھُ سُے اسمِ اعظم، ییٚلہِ پیغمبر صٲب معراج پٮ۪ٹھ واپس آو، یِہوٚے اسمِ اعظم گرِ درٛاو تہٕ روٚٹُن نالہٕ متہِ زٔمیٖنس پٮ۪ٹھ جناب محمد مصطفیٰ۔ تۄہہِ نے ووٚن نہٕ اسمِ اعظمُک ناوٕے۔ رسالت۔ نعرہ حیدری۔ حیدری۔ جزاک اللہ، بوٗزُم جناب۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ ؤلِو عزادارو، یہِ دما طے کرے ہفت پردے سما دما۔ حجاب و گذرے، حجاب۔ بس، ؤلِو عزادارو۔ پیغمبر صٲبن کوٚر معراج، عرشہِ آس ندا، یا رسول اللہ، دُنیاہس منٛز تُلکھ سٮ۪ٹھاہ تکالیف، سٮ۪ٹھاہ تکلیف، سٮ۪ٹھاہ اذیت، دیٖن کہِ بقا خٲطرٕ، اسلام کہِ بقا خٲطرٕ۔ سپنُس ندا۔ یا رسول اللہ، سپنُے عطا تکلیفُک سامان۔ یا رسول اللہ، ژٕ آسکھ مکہ مکرمہ کہِ بازرٕ مٔنٛزۍ نیران، کٲفِر تہٕ مُشرِک آسنے پام دِوان۔ کمِچ پام دِوان؟ مےٚ پوٚتُر آسنٕچ پام۔ کٲفِر مُشرِک آسن ونان، وٕچھوو لوٗکو، مےٚ پوٚتُر درٛاو، مےٚ پوٚتُر درٛاو، أمِس چھُنہٕ پانس پتہٕ فرزندا کٕہٕنۍ یُس اسلامس تھپھ کرِہس۔ توے چھِ اسہِ تاکید، لا تصلوا علی صلاة بترا، خبردار، پیغمبر صٲبس سوٗزِو نہٕ نیپوتُر صلوات، سوٗزِوس نہٕ زٕہٕنۍ۔ نیپوتُر صلوات کۄس حظ یا رسول اللہ؟ نیپوتُر صلوات گٔے صلی اللہ علیہ وسلم۔ اتھ منٛز چھُنہٕ پیغمبر سٕنٛدٮ۪ن اولادن ہٕنٛز ذِکرا۔ خبردار، لا تصلوا علی صلاة بترا، پیغمبر صٲبس پٮ۪ٹھ سوٗزِو نہٕ زانٛہہ تہِ نیپوتُر صلوات۔ تیٚلہِ کۄس فرق روز اسہِ تہٕ تِمن کٲفرن، تِمن مُشرِکن، یِم پیغمبرس ونان، یہِ چھُ نیپوتُر؟ توے چھِس ونان صلی اللہ علیہ و۔ سپنُے عطا سمندر تکلیفُک۔ یا رسول اللہ، ژٕ آسکھ بازرٕ مٔنٛزۍ نیران، لُکھ آسن کنہِ لایان، لُکھ آسن ژےٚ پام دِوان۔ سپنُے عطا تکلیف۔ جہاز تتھ اندر، ژٕ جہاز۔ مگر یا رسول اللہ، ییٚلہِ چون جہاز ظلمت چہِ سیٚکہِ منٛز بنٛد گژھِ، لیٚمبہِ منٛز بنٛد گژھِ، مےٚ چھُ سُہ نفر تھوٚومُت یُس پانس رز ترٛایہِ، مگر چٲنِس اسلامس کرِ کھینچ، چٲنِس اسلام کِس جہازس پکنایہِ تِمو رزو۔ خدایا، یہِ کُس یُس میانہِ اسلام خٲطرٕ پانس، ییٚمِس رز ترٛاوَن ۂٹِس، میانہِ اسلام خٲطرٕ، ییٚمِس أنٛدرٕ رز کٔرِتھ کڑن نٮ۪بر، میانہِ اسلام خٲطرٕ، ییٚمۍ سُنٛد گرٕ بار قربان لگہِ میانہِ اسلام خٲطرٕ؟ یہِ کُس خدایا؟ لنگر کاملو، ژےٚ علی چھُے لنگر۔ ہاے، یہِ چھُنہ سون عقیدٕ؟ اسلام بچو، اسلام روٗد قٲیِم دٲیِم، مگر خوٗن لوٚگُس حضرت علی سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد، مولا علی سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد خوٗن لوٚگ اسلامس۔ لنگر کاملو، ژےٚ علی چھُے لنگر۔ تہٕ مولا امیر المومنین کٔرنو دیٖن دُنیا آباد۔ حضرت علی کٔرِن تُہنٛدٮ۪ن سانٮ۪ن مُشکِلاتن آسان۔ لنگر کاملو، ژےٚ علی چھُے لنگر۔ بس، بس، بس۔ جناب زہرا دینو جزا، وقت گژھِ وۄنۍ ژیر۔ آغن تہِ چھُ تشریف اوٚنمُت، وقت گژھِ وۄنۍ ژیر۔ یا نبی، سپنُے عطا تکلیفُک۔ تتھ اندر ژٕ جہاز۔ عزادارو، اسلام بچو۔ خوٗن لوٚگُس مولاس نٮ۪ن فرزندن ہُنٛد۔ اسلام بچو، دیٖن روٗد قٲیِم۔ خوٗن لوٚگُس مولاس نٮ۪ن شُرٮ۪ن ہُنٛد۔ ہاے، جناب زینب نے آسہِ ہا، یہِ مجلس ما آسہِ ہا؟ تُہُنٛد تہٕ میون وقار ما آسہِ ہا؟ حسینیت ما آسہِ ہا؟ غلط نے گژھٮ۪م ونُن، خانہ کعبہ آسہِ ہا؟ زینب کبریٰ نے آسہِ ہا، کانٛہہ سجدٕ کعبس کُن کرِ ہا؟ زینب کبریٰ نے آسہِ ہا، عاشورہ آسہِ ہا سیٚکہِ منٛز تٔتی دفن گوٚمُت۔ یہِ واتنوو اسہِ تام جناب زینبن۔ مگر وِزِ وِزِ ٲس دعا کران، خدایا۔ جناب زینب ٲس وِزِ وِزِ دعا کران، خدایا، وۄنۍ وٕچھ ہن زانٛہہ زندانِ شام۔ وۄنۍ وٕچھ ہن زانٛہہ زندانِ شام۔ زندانِ شامن ودنٲو سٮ۪ٹھاہ زینب کبریٰ۔ زندانِ شامن رنجنٲو سٮ۪ٹھاہ زینب کبریٰ۔ عزادارو، فرق چھِ یِژٕے۔ ییٖتیٛاہ سفر کٔرۍ جناب زینبن، پرٛٮ۪تھ سفرس منٛز ٲس پانہٕ تہِ پکان، بیٚیہِ ٲس پانس سۭتۍ باقین تہِ پکناوان۔ پرٛٮ۪تھ سفرٕ ٲس پانہٕ پکان، بیٚیہِ ٲس پانس سۭتۍ باقین تہِ پکناوان۔ ییٚلہِ ٲخری سفر ووتُس، پانہٕ چھنہٕ پٔکتھٕے ہٮ۪کان۔ تھر رٔٹٕس جناب فضہ، حضرت فضن رٔٹنس تھر۔ تھپھ کٔرٕس امام سجاد علیہ السلامن۔ وۄنۍ چھُ زندگی ہُنٛد ٲخری سفر زینب کبریٰ ہس۔ کِتھ پٲٹھۍ ؤنِو مےٚ سۭتۍ ودان ودان؟ حضرت زینب سٕنٛدِ دۄکھ لد پاو۔ ہرگاہ آمٕتۍ چھِو ودنہِ، جناب زینب سٕنٛدِ ناوٕ تُلزِ مےٚ سۭتۍ نرِ۔ ہٮ۪تھ بٲے سٕنٛدِس الل خانس بیٚیہِ ظُلمہِ۔ ٲخری سفر، ٲخری سفر جناب زینبس۔ ہٮ۪تھ بیمار امامس بیٚیہِ ظُلمہِ۔ کیٛاہ کوٚر جناب زینبن؟ اُمہِ کلثوم نِش بیمار فاطمس تھاو۔ خدایا، امام حسینٕنۍ بیمار کوٗر چھے شفیع۔ مجلس منٛز چھِ بیمار بیمار دار۔ پرٛٮ۪تھ بیمارس کر ییٚمہِ آنہٕ شفایہِ کاملہ عطا۔ بہٕ وٕچھ کِتھ پٲٹھۍ تُلِو پننہِ پننہِ جایہِ نرِ۔ امام حسینٕنۍ بیمار کوٗر مدِ نظر تھٲوِتھ کِتھ پٲٹھۍ ؤنِو کیٛاہ ونان جناب زینب حضرت اُمہِ کلثومس؟ وۄنۍ زانٛہہ مہ دِیِن یِمے نہٕ دُبارٕ بیٚنہِ دٮ۪دِ۔ مجلس منٛز بیٚنہِ دٮ۪دِ ییٚلہِ بیٚیہِ۔ جناب زینب سٕنٛدِ ناوٕ۔ عزادارو، دِیِو نا ودنٕچ باکھا جناب زینب سٕنٛدِ ناوٕ۔ بیٚنہِ دٮ۪دِ ییٚلہِ بیٚیہِ۔ اللہ، امہِ پتہٕ چھا بیٚیہِ کینٛہہ بوزُن؟ بیٚنہِ دٮ۪دٕ۔ آمین و جزا۔ تُہۍ تھٲیِو تشریٖف پتھر۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، تُہۍ تھٲیِو تشریٖف پتھر۔ کیازِ اکھ کتھ بوٗزۍزیو، جناب زہرا کٔرِنو بڑِ بڑِ ودُن قبوٗل۔ دپان چھِنا، یہِ چھِنا مشہوٗر کتھ، دپان یتھ گرس موج گۄڈٕ راوان چھِ، تتھ گرس چھِ چھل چھانگر گژھان۔ اکھ بوے اکھ وتہِ، بیاکھ بوے بیٚیِس وتہِ۔ خانہ امامتس اتھ رٲو گۄڈٕنیتھ موج۔ کۄس نا موج؟ جناب فاطمہ زہرا۔ اتھ رٲو موج۔ وٕچھ کِتھ پٲٹھۍ گٔے چھل چھانگر گرس۔ اکھ بوے کربلا، بیاکھ بوے مزارِ بقیع۔ ؤدِو، ؤدِو، ؤدِو جناب زینب سُنٛد ناو۔ بوے کربلا، بیاکھ بوے مزارِ بقیع۔ بیٚنہِ لٔجمٕژ شام۔ بابہٕ پانہٕ نجف اشرفس منٛز۔ امہِ کھۄتہٕ گوٚژھ چھلہٕ چھانگرہ گرس۔ ماجہِ ہٕنٛدِ راون جناب زینبن لٲج موج، اتھ گرس لٲجِن موج۔ پتہٕ دوٚپُن حضرت ام کلثومس، دوٚپنس، بیٚنہِ دٮ۪د، ییٚلہِ أمِس بیمار فاطمس سون لول یی، یہِ اگر دپی، زینب کیازِ یی نہٕ واپس؟ پۄپھ دٮ۪د کیازِ یی نہٕ واپس؟ بیٚنہِ دٮ۪د اَکٕے کتھ کٔرزٮ۪س، میٲنۍ شکایت کٔرزِ نہٕ۔ اَکٕے کتھ کٔرزِ، تمہِ ساتہٕ دٔپزِ، چھا عزادارا، یُس ودنٕچ باکھا دی جناب زینب سٕنٛدِ ناوٕ۔ کیٛاہ ونہس؟ دٔپزٮ۪س، اسہِ امام حسین۔ یا زینب۔ آ خدایا، اے ووٚن موضوع، ووٚن موضوع اتھ ودنس پرنس۔ اسہِ امام حسین۔ بس، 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 بس۔ آغہٕ صٲب چھُم پراران۔ جناب زہرا دِنو ودنس پرنس جزا۔ یِمے گٔے فریاد دِنہِ۔ گژھ، گژھ زینب کبریٰ کٔرنو۔ زینب کبریٰ کٔرنو شامٕچ زیارت نصیب۔ اسہِ کیٛاہ ونان؟ دوٚپنس، یِتھ نہٕ میٲنۍ شکایت کرن۔ اگر أمۍ ووٚننے، پۄپھ زینب کیازِ یی نہٕ واپس؟ دٔپزٮ۪س، زینب کبریٰ کتہِ یی واپس؟ اسہِ امام حسین۔ جناب زینب کٔرنو شامٕچ زیارت نصیب، تاکہ سٲری آسو روضۂ جناب زینب۔ ییٚلہِ روضۂ جناب زینب آسو، اگر کانٛہہ پرٛژھوٕ یہِ کٕہٕنٛز قبر، دٔپزٮ۪کھ امام حسینٕنۍ بیٚنہِ لٔجمٕژ شام۔ بس گوٚو مرگس أمۍ سٕے ییٚلہِ ییٚلہِ مٲرۍ ہس۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز